Bismillahirrahmanirrahim. Assalamu alaikum bacu. Aaj ke sabak paron gar toot op vuj tabel mur devan khan toot go toot asun kah cheez op go sop mut guza vuj tabel go yet gur asan roza guren hans rozan jay Mur go yet kokar te batak chi rozan. Sarnay khandaran chi pan panin gar. Dohos chi tum or yor pheran te kaam kar karan. Daba sarnay khandaran chi pan panin gar. Dohos chi or yor pheran dohos chi kaam karan duty an gasan. Ratas chi garan manz aram karan. Ratas kya chi karan? Ratas chi karan garan manz aram. Panun gar chi prat kaam stort. یہِ چھُ میون گَرٕ دَپان پرٛٮ۪تھ کٲنٛسہِ چھُ پَنُن گَرٕ آسان ٹوٹھ یہِ چھُ میون گَرٕ بہٕ چھُس اَتہِ مٔمی تہٕ ڈیڈی جانَس سۭتۍ روزان اَسہِ چھُ اَتہِ کِچَن تہِ تہٕ دیوان خانہٕ تہِ پَرنہٕ خٲطرٕ چھُ اَکھ کَمرٕ تہٕ شۄنٛگنہٕ خٲطرٕ چھِ ژور کَمرٕ دَپان بہٕ چھُس روزان پنٛنہِ ماجہِ سۭتۍ تہٕ بیٚیہِ مٲلِس سۭتۍ اَتھ چھُ کِچَن تہِ اَسہِ بیٚیہِ چھِ دیوان خان تہِ پَرنہٕ خٲطرٕ چھِ اَکھ کَمرٕ تہٕ شۄنٛگنہٕ خٲطرٕ چھِ ژور کَمرٕ ٹیلی وِجَن ریڈیو پَلو چھَلنٕچ مِشیٖن تہِ چھِ اَتہِ مےٚ چھِ گَرٕ خۄش کَران دَپان اَتہِ چھِ ٹیلی وِجَن تہِ اَسہِ ریڈیو تہِ چھِ پَلو چھَلنٕچ مِشیٖن تہِ چھِ دَپان مےٚ چھِ کَران پَنُن گَرٕ خۄش مےٚ چھُ پَنُن گَرٕ خۄش لَگان جاناوار چھِ راتَس آلٮ۪ن منٛز روزان یِم جاناوار چھِ آسان ژَرِ چھِ آسان ہارِ چھِ آسان کاو چھِ آسان یِم چھِ روزان راتَس پنٛنٮ۪ن آلٮ۪ن منٛز یِمو ٲلۍ چھِ یِہٕنٛدۍ گَرٕ چھِ یِمَے ٲلۍ تِم چھِ تھَدٮ۪ن کُلٮ۪ن پٮ۪ٹھ ٲلۍ بَناوان یِم جاناوار کَتہِ چھِ ٲلۍ بَناوان یِم چھِ بَناوان بَڑٮ۪ن کُلٮ۪ن پٮ۪ٹھ پَنٕنۍ ٲلۍ کیٚنٛہہ جاناوار چھِ دۄسَن لَرٮ۪ن ہٕنٛدٮ۪ن پَشَن منٛز تہٕ بَجَن شیٖلَن تَل ٲلۍ بَناوان دَپان کیٚنٛہہ جاناوار چھِ بَناوان دۄسَن منٛز دۄس آسان چھِ کُنہِ جایہِ دِتھ کَنیوٗ دۄس تَتھ منٛز بیٚیہِ مَکانَن ہٕنٛدٮ۪ن پَشَن منٛز تہٕ بیٚیہِ بَجَن شیٖلَن تَل ٲلۍ بَناوان بیٚیہِ چھِ بَناوان کُنہِ جایہِ آسہِ کانٛہہ بوٚڑ پَل تَتھ تَل چھِ بَناوان ٲلۍ آلٮ۪ن منٛز چھِ یِم ٹھوٗل ترٛاوان آلٮ۪ن منٛز کیٛاہ چھِ ترٛاوان ٹھوٗل ٹھوٗلو منٛز چھِ نیران بَچہِ پَتہٕ چھِ اِہِنٛدیو یِمو ٹھوٗلو منٛز نیران بَچہِ جاناوار چھِ بَچَن دِوان آپ جاناوار چھِ یِمَن بَچَن پنٛنٮ۪ن آپراوان ژٔپِتھ غذا باقٕے وَسَلام